نیوز 18 جموں کشمیر، لداخ، ہماچلس منٛز تُہُنٛد خیر مقدم۔ بہٕ چھُس منیر حسین ہُرا۔ آز چھِ أسۍ موٗجوٗد گورنمنٹ ڈگری کالج ماگمس منٛز، ییٚتہِ یُس تحصیل لیگل سروس ماگام تہٕ بیٚیہِ یُس ڈگری کالج ماگام باہمی اشتراک سۭتۍ کوٚر یِمو اکھ سیمینار اکھ ییٚتہِ۔ یہِ سیمینار اوس اینٹی ریگنگ، اتھ متعلق اوس یہِ سیمینار۔ یِتھ پٲٹھۍ مُختٔلِف کالجن منٛز یا ہایر سیکنڈرین منٛز أسۍ وٕچھان چھِ، ییٚلہِ نوٚو ایڈمِشن گژھان چھُ، پتہٕ چھِ لڑکہٕ ریگنگ کران، یتھ منٛز اکھ سُہ بیڈ افیکٹ اکھ پٮ۪وان چھُ تہٕ بُرٕ اثرات یتھ أسۍ ونو، تِم پٮ۪وان چھِ کُنہِ ساتہٕ۔ تہٕ واریاہ معاملات گٔے تِم تہِ، تتھ منٛز لڑکو خودکشی تہِ کٔر یا تِم سٹیپ تُلِکھ تہٕ یِم نہٕ ہٮ۪کو أسۍ بیان کٔرِتھ کینٛہہ۔ بہرحال، اَسہِ سۭتۍ چھِ ییٚتہِ کینٛہہ سٹوٗڈنٛٹ، یِمو آز اَتھ منٛز حصہٕ نیوٗ، یِمو پَنٕنۍ پیپر تہِ پٔرۍ ییٚتہِ، پرٛزنٹ کٔرۍ۔ تہٕ اَسہِ سۭتۍ چھِ کینٛہہ سٹوٗڈنٛٹ۔ ؤنِو حظ تُہۍ، تۄہہِ کیٛاہ چھُو ناو؟ مےٚ چھُ ناو ناصر الاسلام۔ ؤنِو، آز یُس ییٚتہِ یہِ سیمینار آو، تۄہہِ کیٛاہ باسان، کۭژاہ ضروٗرت چھِ اَمہِ حوالہٕ ایویرنیس کَرنٕچ، تاکہِ کالجن منٛز یُس یہِ ماحول سپدان چھُ ریگنگ ہُنٛد، تہٕ اَتھ پٮ۪ٹھ گژھِ روک تھام؟ ریگنگ روک تھام کرنہٕ خٲطرٕ چھُ اَسہِ ساروی کھۄتہٕ گۄڈٕنِچ ضروٗری کہِ اَسہِ چھُ ایویرنیس کَرٕنۍ بَچَن منٛز، تہٕ کالجہِ طرفہٕ گژھِ یہِ ایویرنیس گژھٕنۍ۔ تہٕ دوٚیِم چیٖز چھُ کہِ یُس اَسہِ آز لیگل کورٹَن ییٚتہِ پروگرام یہِ کرنو سٲنِس کالجہِ GDC Magam through, تہٕ اَمہِ ذٔریعہٕ گوٚو یہِ، اَمہِ ذٔریعہٕ پھٲلاو بَچَن منٛز اَکھ سونٛچ اَکھ آو کہِ یُس یہِ ریگنگ چھُ، یہِ چھُ اَکھ بَڑٕ بُرٕ پرٛیکٹِس اَکھ، ییٚمہِ سۭتۍ بَچَن ہُنٛد کیریَر خراب چھُ سَپدان۔ بَچہِ یِم نٔوۍ آسان چھِ، یِم چھِ پَنُن دۄہ دِش کالج یُن چھِ یِہُنٛد، اَمہِ سۭتۍ چھِ یِہُنٛد دۄہ دِش کالج یُن مُتٲثِر سَپدان۔ یِم چھِنہٕ ہٮ۪کان پَنُن کالج تِتھ پٲٹھۍ قٲیِم تھٲوِتھ کینٛہہ، یُن یور تِتھ پٲٹھۍ قٲیِم تھٲوِتھ کہِ یِتھ کٔنۍ یِمَن تھاوُن گژھِ۔ ییٚتہِ چھُ اَسہِ بیٛاکھ سٹوٗڈنٛٹ، یِمَن سۭتۍ تہِ کَرو۔ ؤنِو حظ، تُہۍ کیٛاہ چھِو یَژھان اَتھ مُتعلِق وَنُن؟ کِتھ پٲٹھۍ، کُس ماحول پَزِ اَسہِ بَناوُن کالجَن منٛز، تاکہِ یِمو، یعنی یِم اثرات اَسہِ پٮ۪وان چھِ، بُرٕ اثرات، یِمو نِش بٔچِتھ ہٮ۪کو؟ سر، یُس حظ اینٹی ریگنگ چھِ، یِم پروگرام حظ گژھن گژھٕنۍ سکوٗلَن منٛز، کالجَن منٛز، انسٹِٹیوٗشنَس منٛز، تاکہِ یُس تہِ سٹوٗڈنٛٹ ریگنگ سۭتۍ چھِ یِوان ڈِپرٛٮ۪س کرنہٕ یا تٔمِس چھِنہٕ یِوان تِم چیٖز ایوایِڈ کرنہٕ کِہیٖنۍ، یِمو سۭتۍ سُہ وَنہِ ہے کانٛہہ، مےٚ چھِ یِوان ریگنگ کرنہٕ، مےٚ سۭتۍ چھِ یِوان ٹیٖسِنگ کرنہٕ۔ اگر حظ سُہ یِم پروگرام اٹینڈ کرِ، اگر حظ یہِ پروگرام کرن GDC Magam، یُس حظ آز کوٚر أمۍ کالجن اکھ پروگرام آرگنایز، یَتھ حظ اوس ناو اینٹی ریگنگ پروگرام۔ اگر حظ یِم پروگرام بچہِ کرن اٹینڈ، تہٕ مے بی ہو سکتا ہے تِم حظ گژھن اَمہِ ریگنگ نِش دوٗر، کہِ یِم پروگرام گژھن گژھٕنۍ سکوٗلن منٛز تہِ، کالجن منٛز تہِ، تاکہِ اِنسان سُنٛد فیوٗچر بنہِ، تاکہِ سٹوٗڈنٛٹن سُنٛد فیوٗچر بنہِ، سُہ ہیٚکہِ برٛونٛہہ کُن پٔکِتھ، سُہ ہیٚکہِ پنٕنِس ایمٕز ایچیٖو کٔرِتھ۔ ناظریٖن، سٹوٗڈنٛٹن ہٕنٛدۍ تاثرات بوٗزِو تۄہہِ، کِتھ پٲٹھۍ یُس یہِ پروگرام آو کرنہٕ، کِتھ پٲٹھۍ چھِ ضروٗرت وٕنکیٚس وقتٕچ یُس یہِ اینٹی ریگنگ، یُس یہِ ایویرنیس پروگرام چھُ، اَمِچ چھِ ضروٗرت وٕنکیٚس، یونیورسٹی ٲسۍتن، کالج ٲسۍتن۔ تہٕ اَسہِ سۭتۍ چھِ وٕنکیٚس ییٚتہِ کورٹٕکۍ یِم تحصیل لیگل سروسٕکۍ عہدٕ دار چھِ اَسہِ سۭتۍ چھِ موٗجوٗد یِم، یِمن سۭتۍ تہِ کرو أسۍ کَتھ۔ میم، تُہۍ چھِو وقتاً فوقتاً کالجن منٛز یا یونیورسٹیٖزن منٛز یِم مُختٔلِف پروگرام کران، یِم ایویرنیس پروگرام، کۭژاہ ضروٗرت چھِ وٕنکیٚس وقتٕچ وٕنۍ؟ تِکیازِ وٕنکیٚس پتھ کُن تہِ وٕچھ اَسہِ سٹوٗڈنٛٹ أڑۍ ٲسۍ سوٗسایڈ کران یا اکھ بُرٕ اثرات، ذہنی تناوٕکۍ شِکار ٲسۍ گژھان سٹوٗڈنٛٹ۔ تہٕ تۄہہِ تہِ تُلوٕ اکھ سٹیپ اکھ وٕنکیٚس اَمہِ خٲطرٕ، آیہِ باضٲبطہٕ لاز بناونہٕ، قانوٗن آیہِ معین کرنہٕ اَمہِ خٲطرٕ، تہٕ کۭژاہ چھِ ضروٗرت وٕنکیٚس مزیٖد ایویرنیس کرنٕچ؟ وٕنکیٚن چھِ واریاہ ضروٗری یہِ ایویرنیس کرنہٕ خٲطرٕ اینٹی ریگنگ مُتعلِق۔ أسۍ آیہِ یور آز گورنمنٹ ڈگری کالج ماگام اَمی موٗجوٗب کہِ یُس یہِ کینٛہہ 2-4% روٗزمُت چھُ یہِ ریگنگ اوفینس کالجن، سکوٗلن تہٕ یونیورسٹین منٛز، یہِ گژھِ ختم۔ اَسہِ کوٚر اسی لیے یہِ پروگرام ییٚتہِ، کیازِ کہِ یُس یہِ یوٗتھ چھُ، یِہوے چھُ سون برونٛہہ پکان، یِہوے چھُ برونٛہہ یونیورسٹیٖزن منٛز گژھان برونٛہہ، تہٕ تَتہِ تہِ رُکن اَمہِ سۭتۍ یِم چیٖز کہِ یِم ریگنگ یی نہٕ کرنہٕ کینٛہہ۔ اَتھ خٲطرٕ چھِ 2006 منٛز اِنڈین قانوٗن بَنٲومٕتۍ، یَتھ منٛز کہِ یُس یہِ ریگِنٛگ چھُ کَران، تٔمِس چھُ 2 ؤرِیَن ہُنٛد سزا ادا گژھان، بیٚیہِ ہیٚکٮ۪س گٔژھِتھ 10,000 ہُنٛد فاین۔ بیٚیہِ چھُ تٔمِس کالج یا یونیورسٹی منٛز چھُ سُہ ریسٹرکیٹ یِوان سُہ بَچہٕ کرنہٕ، تٔمۍ سُنٛد کٔریَر چھُ یِوان خطرَس منٛز ترٛاونہٕ۔ تو یِم چیٖز اگر أسۍ یِمَن بَچَن وَنان چھِ، تِم مے بی شاید یِم رُکَن یِم چیٖز کرنہٕ خٲطرٕ۔ ناظریٖن، تۄہہِ بوٗزوٕ یِہِنٛدۍ تاثُرات، یِتھ پٲٹھۍ یِم باضٲبطہٕ ووٚن تہِ، اَکھ قانوٗن تہِ چھُ آمُت اَمہِ خٲطرٕ بَناونہٕ، ییٚمہِ سۭتۍ یُس تہِ ریگِنٛگ منٛز مُلوث، یعنی لَبنہٕ یِیہِ، تہٕ تٔمِس چھُ باضٲبطہٕ جُرمانہٕ تہِ یِوان عٲیِد سَپدان گژھان تٔمِس پٮ۪ٹھ، تہٕ تٔمِس چھُ باضٲبطہٕ تٔمِس خلاف چھِ کاروٲیی تہِ یِوان کرنہٕ۔ ناظریٖن، اَسہِ سۭتۍ چھِ ییٚتَس پروفیسر اظہار الحق صٲب تہِ۔ تہٕ سر، تُہۍ چھِو وٕچھان کالجن منٛز یۄس أسۍ نوعیت وٕچھان چھِ ریگِنٛگ ہٕنٛز، یَتھ منٛز وٕنکیٚس یہِ ایویرنیس یِوان کرنہٕ چھِ، یَتھ منٛز کینٛہہ معاملات تِم تہِ گٔے، یِم نہٕ بیان ہٮ۪کو کٔرِتھ کینٛہہ، کُنہِ ساتہٕ چھِ لڑایہِ گژھان، باقٕے چیٖز گژھان۔ تہٕ کیٛاہ باسان تۄہہِ، کالجن منٛز کُس ماحول پَزِ اَسہِ کرٛیٹ کَرُن؟ یوٚتام زَن کٔشیٖرِ ہُنٛد تعلُق چھُ، ییٚتہِ کٮ۪ن تعلیٖمی اِدارَن ہُنٛد تعلُق چھُ، بہٕ وَنہٕ یہِ کہِ أسۍ چھِ واریاہَس حدَس تام اَتھ منٛز کامیاب گٔمٕتۍ تہٕ برونٛٹھَس تہِ روزو أسۍ اِنشاء اللہ الرحمن اَتھ منٛز کامیٲبی سان پَنٕنۍ قدم بَڑاوان۔ وۄنۍ چھُنہٕ کُنہِ تہِ اِنسٹِچوٗشنَس منٛز ریگِنٛگ وٕنکیٚنَس سَپدان حال حال، مگر پٔتمٮ۪ن واقعاتَن نِش ہیٚچھو أسۍ واریاہ کینٛہہ، تِکیٛازِ پَتھ کُن یِم واقعات گٔے، تَتھ منٛز گٔے تِتھۍ حالات آیہِ پٲدٕ کرنہٕ ڈیوٗرِنٛگ ریگِنٛگ کہِ بَچہِ گٔے پَتہٕ سُسایڈ کرنَس پٮ۪ٹھ مجبوٗر۔ واریاہ کیسز گٔے تِم تہِ۔ یا کُنہِ جایہِ اگر ٹیٖچرو اِنٹرویٖن کوٚر to stop this ridiculous act، تہٕ تِمن سۭتۍ آیہِ بدتمیٖزی سان پیش۔ تہٕ وۄنۍ چھُ مگر تَتھ منٛز واریاہ سُدھار آمُت، تہٕ سٲنِس مُلکَس منٛز یِم زَن اَمہِ خٲطرٕ قانوٗن نافذ کرنہٕ چھُ آمُت، تَتھ تحت یی کاروٲیی کرنہٕ اگر یُتھ ہیوٗ کینٛہہ أسۍ لَبو۔ بیٚیہِ چھُ اَمہِ سۭتۍ اَکھ ناکارٕ اثر پٮ۪وان، ییٚمہِ ساتہٕ بَچہِ کُنہِ تہِ اِنسٹِچوٗشنَس منٛز، چاہے سُہ ہایر سیکنڈری چھُ، کالج چھُ یا یونیورسٹی چھُ، اَژوُنُے ییٚمہِ ساتہٕ تٔمِس سُہ غلط سُہ تاثُر اَکھ میلان چھُ اِنسٹِچوٗشنَس منٛز کہِ اَتہِ چھُ یِتھ پٲٹھۍ سَپدان ییٚتہِ، سُہ چھُ پَتہٕ کھوژان کلاس روٗمَس منٛز اَژنہٕ خٲطرٕ، سُہ چھُ پَتہٕ واریاہَن ذہنی تناوُک شِکار بَنان، تہٕ ییٚمہِ سۭتۍ تٔمۍ سٕنٛز پَڑھٲے پَتہٕ مُتٲثِر گژھان چھےٚ۔ تہٕ یا تہٕ چھُ سُہ نَتہٕ تِتھِس أکِس ایٚکسٹرٛیٖمَس پٮ۪ٹھ واتان کہِ سُہ چھُ پَتہٕ پَڑھٲیی پَنٕنۍ سٹاپ کَران، سُہ چھُ پَتہٕ بیٚیَن بیٚیَن چیٖزَن کُن گژھان۔ اَمیُک نتیٖجہٕ چھُ یہِ نیران کہِ سانٮ۪ن بَچَن منٛز یُس ٹیلنٹ چھُ، سُہ چھُ ضایع گژھان۔ تہٕ تَتھ منٛز چھُ اَسہِ واریاہ کوٗشِش کٔرمٕژ، الحمدللہ، أسۍ چھِ وٕنیُک تام واریاہ کامیاب۔ ماگام ڈگری کالجَس منٛز یا باقیَن ڈگری کالجَن منٛز چھُنہٕ وۄنۍ یُتھ ہیوٗ کانٛہہ ایکٹ پیش یِوان۔ ناظریٖن، یِم ٲسۍ اظہار الحق صٲب، یِمو ووٚن تہِ زِ یِم ایویرنیس پروگرام وٕنکیٚس کالجن منٛز گژھان چھِ، یِم چھِ واریاہ ضروٗری، لٲزمی چھِ یِم وٕنکیٚس۔ یِتھ پٲٹھۍ اَسہِ پَتھ کُن تہِ وُچھ، چاہے یونیورسٹی، کالج چھِ یا ہایر سیکنڈریز چھِ، یَتھ منٛز ریگِنٛگ گژھان چھِ، ییٚمہِ ساتہٕ نوٚو ایڈمِشن گژھان چھُ، تٔمِس چھِ سیٖنیٲرٕس ریگِنٛگ کران تہٕ تٔمِس چھُ بُرٕ اثر پٮ۪وان، یَتھ منٛز سوٗسایڈ آیو، خودکُشی کٔر یا تِم اثرات پیٚیہِ، لڑایہِ جھگڑٕ گٔے۔ تہٕ اَتھ پٮ۪ٹھ چھُ وٕنکیٚس یِوان یہِ روک تھام کرنہٕ، یہِ ایویرنیس یِوان دِنہٕ زِ یہِ ہسا چھُ أکِس ذہنی تناوَس منٛز أکِس نوجوانَس، أکِس سٹوٗڈنٛٹَس شِکار کران۔ تہٕ اَتھ منٛز چھِ اَسہِ اَتھ پٮ۪ٹھ مزیٖد اقدامات تُلنٕچ ضروٗرت۔ تہٕ اِنشاءاللہ یہِ وٕچھو أسۍ برونٛہہ کُن تہِ کالجن منٛز یُس یہِ ماحول کریٹ یِوان چھُ، اَصٕل ماحول بَنہِ، تاکہِ سٹوٗڈنٛٹ ہٮ۪کَن اَصٕل پٲٹھۍ سٲنۍ تعلیٖم حٲصِل کٔرِتھ۔ دِیِو بیٚکِس أکِس شُمارَس تام اِجازت۔ آداب۔ جموں کشمیر، لداخ تہٕ ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سید منظوٗر۔ آز کرو أسۍ کتھ دنٛد دادِچ۔ اگر أسۍ کٔشیٖرِ منٛز وٕچھو، کٔشیٖرِ منٛز چھُ واریاہ زیادٕ دنٛدن وۄنۍ لُکن دود آسان۔ تہٕ اَسہِ سۭتۍ چھِ ڈاکٹر ظہوٗر احمد بٹ موٗجوٗد، یِم چھِ MD specialist دنٛدن ہٕنٛدۍ۔ یِمن سۭتۍ کرو کتھ، یِم ونن کیٛاہ وجوٗہات چھِ کہِ دنٛدٕ بٮ۪مارِ چھِ وۄنۍ زیادٕ وٕچھنہٕ یِوان۔ اکثر اگر أسۍ کتھ کرو، بچن منٛز چھِ واریاہ زیادٕ بٮ۪مارِ یِوان۔ ڈاکٹر صٲب، خٲر مقدم چھُ تُہُنٛد سٲنِس یتھ پروگرامس منٛز۔ تُہۍ ؤنۍ تو مےٚ، اوور آل اگر وٕچھنہٕ یِوان چھُ، وادی کٔشیٖرِ منٛز چھِ واریاہ زیادٕ دنٛدٕ دٲدۍ تہٕ واریاہن لُکن چھُ دنٛدٕ دود، تہٕ تھوڑا بہت ؤنۍ تو اتھ مُتعلق یہِ کیٛاہ۔ یُس تہِ اگر أسۍ وٕچھو، اکثر بیشتر دنٛدس آسان کرٛیٚہنیار، تتھ چھِ ونان کٲشِر پٲٹھۍ کیوٚم۔ یہِ کیوٚم کیٛازِ چھُ لگان؟ اتھ چھِ کینٛہہ وجوٗہات۔ اتھ چھِ یِوان ژور چیٖز، ییٚمہِ سۭتۍ یہِ کیوٚم چھُ لگان۔ اکھ گوٚو دنٛد پانہٕ، بیٚیہِ یُس اَتھ مایکرو آرگنِزم آسہِ ٲسس منٛز، بیٚیہِ ییٚلہِ سُہ رِفاینڈ شُگر یُس أسۍ کھٮ۪وان چھِ، تہٕ بیٚیہِ یَتھ وقت دِمو۔ یِم ژور چیٖز ییٚلہِ رَلان چھِ، دنٛدس چھُ لگان کیوٚم۔ تہٕ اَتھ اگر نہٕ وقتس پٮ۪ٹھ علاج یی کرنہٕ، دنٛد ڈاکٹرس یی نظر دِنہٕ کینٛہہ، اَتھ یہِ چھُ بۄن وسان تہٕ واتان چھُ، اَتھ چھِ وَنان أسۍ بیٛاکھ اَکھ آرگن آسان دنٛدس أنٛدرۍ، تَتھ چھِ وَنان پلپ، تَتھ نزدیٖک ووت تہٕ چھُ کران دنٛد دود۔ تہٕ اکثر بیشتر چھُ آمُت یہِ زیادٕ وٕچھنہٕ کہِ بچن چھِ أسۍ زیادٕ رِفاینڈ دِوان وٕنکیٚس، یِم چھِ دِوان رِفاینڈ فُڈ زیادٕ یا سویٖٹ اِنٹیک چھُ بچہِ کران زیادٕ، تَمہِ سۭتۍ چھِ دنٛدن منٛز یہِ سٹِک گژھان، یہِ چھُ آسان زیادٕ سٹِکی، یُس تہِ زیادٕ چیٖز سٹِکی دنٛدس سۭتۍ روزان چھُ، تَمہِ سۭتۍ چھِ کیوٚم لگنٕکۍ چانسز زیادٕ آسان، کیازِ کہِ اَمہِ سۭتۍ یُس سٹِکی فُڈ چھُ آسان، سُہ چھُ واریاہس کالس دنٛدس کنٹیکٹس منٛز روزان، تہٕ ٹایم چھُ اکھ فیکٹر، ییٚمہِ سۭتۍ یہِ پتہٕ ڈِکے چھُ دنٛد گژھان تہٕ کیوٚم چھُ لگان۔ احتیاط کیٛاہ کیٛاہ پَزِ کَرُن لُکَن، اگر أسۍ وٕچھو؟ وٕچھ سا، بَچَن منٛز چھُ اَکھ زیادٕ چیٖز یہِ، تِمَن ہٮ۪کو نہٕ منع تہِ کٔرِتھ کہِ تُہۍ مہٕ کھیٚیِو یِم شُگر اِنٹیک مہٕ کٔرِو کینٛہہ۔ تِمَن چھِ کینڈیٖز ضوٚرَتھ، تِمَن چھِ چاکلیٹ، تِم چھِ تِم کھٮ۪وان، تِمَن ہٮ۪کو نہٕ منع کٔرِتھ کینٛہہ۔ وۄنۍ چھُ اَکھ طریٖقہٕ تِمَن کِتھ کٔنۍ کھٮ۪ناوو دِمو سُہ، تہٕ پراپر اورل ہایجیٖن کِتھ کٔنۍ کَرو مینٹین۔ بہتر چھُ اگر أسۍ کٲنٛسہِ بَچَس کینٛہہ کھٮ۪ن چٮ۪ن آسہِ دیُن، ٹافی آسہِ دیُن، سُہ گوٚو تَمہِ ساتہٕ دیُن، ییٚمہِ ساتہٕ سُہ بَتہٕ آسہِ مۄکلایہِ کھٮ۪تھ یا کینٛہہ چیٖز آسہِ، تہٕ فریکوینسی کَرو اَمِچ کَم۔ ییٚمہِ ساتہٕ تہِ کانٛہہ شُگر نی، أکسٕے ٹایمہٕ نی، پَتہٕ کَرو برٛش وَش، دَنٛد روزِ صاف، تہٕ پَتہٕ چھُنہٕ فریکوینٹلی تٔمِس دیُن کینٛہہ۔ تہٕ بیٚیہِ چھُ ریگوٗلر صُبحن برٛش کَرُن، بیٚیہِ شامَن برٛش کَرُن۔ اوور آل اگر أسۍ وٕچھو، وٕنکیٚنَس یِم بَچہِ زٮ۪وان چھِ، اکثر چھِ دَنٛد تِمَن ۂلۍ آسان حظ۔ تہٕ یہِ کیٛاہ، یہِ چھا کانٛہہ کمزوری، جسمٲنی کمزوری آسان کِنہٕ یہِ کیٛاہ دٔلیٖل چھِ؟ جسمٲنی کمزوری چھِنہٕ آسان کینٛہہ۔ یہِ چھُ آمُت، یُس واریاہَن کمن منٛز آسہِ یہِ آمُت وٕچھنہٕ کہِ جسمٲنی کمزوری چھِ، مگر اکثر بیشتر یُس وٕنکیٚس زیادٕ دَنٛد چھِ اَمہِ موٗجوٗب خراب آسان، أسۍ چھِ لۄکٹے بچن دَنٛد کڑان، تِمن چھُ کیوٚم لگان یا تَمہِ سۭتۍ یُس تارٕ کھنٛڈ چھِ، ڈایمینشن چھِ آسان، تِم چھِ گژھان ہِنڈر، تہٕ تَمہِ سۭتۍ چھُنہٕ ہٮ۪کان، تَوَے یُس پَتہٕ دَنٛد چھُ یِوان، بیٛاکھ دَنٛد یُس پٔرمِننٹ دَنٛد یَتھ وَنان چھِ، ییٚلہِ سُہ یِوان چھُ، تَتھ چھَنہٕ جاے آسان کینٛہہ، تَوَے چھِ یِم ۂلۍ یِوان۔ اگر بہتر گوٚو، اگر یِمَن دَنٛدَن علاج یی کَرنہٕ، دۄد دَنٛدَن لۄکٹے، تَمہِ سۭتۍ یہِ روزِ دَنٛد تٔتی، تہٕ سُہ چھُ بیٚیہِ یُتھ نوٚو دَنٛد یی، تَتھ خٲطرٕ جاے تھاوان موٗجوٗد۔ نتہٕ چھِ پیرنٹس یوٗجولی ونان، ہے، ولہٕ سا، أمِس ہسا یی نوٚو دند، ژھٕن سا یہِ کٔڑِتھ۔ تہٕ اکثر بیشتر چھِ تمہِ سۭتۍ گژھان پتہٕ پرابلم، پتہٕ چھنہٕ روزان دندن اتھِ جاے کینٛہہ۔ اوور آل کیٛاہ چھُ تۄہہِ باسان، کٔشیٖرِ منٛز اگر وٕچھنہٕ یی، پٔتمہِ کینٛژو ؤریو پٮ۪ٹھ چھِ واریاہ زیادٕ دنٛد دٲدۍ، واریاہ دود آسان لُکن دنٛدن، تہٕ یہِ کیٛاہ وجوٗہات چھِ؟ وجوٗہات چھِ یِہوٚے، أکۍ چھِ زیادٕ یُس اِنٹیک چھُ کینڈی ہُنٛد، بیٚیہِ چھُنہٕ پراپر اورل ہایجیٖن لُکھ کران کینٛہہ۔ اگر پراپرلی یِن برش یی کران ٹایمس پٮ۪ٹھ یا ریگوٗلرلی، اگر گورمنٹس منٛز ہاین 6 رٮ۪تۍ گژھن کرن I check یا پرایویٹس منٛز یِن 3 رٮ۪تۍ دِن کرن چیک اپ، تہٕ کانٛہہ تہِ کیوٚم اگر لوٚگمُت آسہِ کینٛہہ، ڈاکٹر وَنہِ گۄڈٕنیتھٕے تہٕ سُہ بچہِ۔ تہٕ یوٗجولی چھِ پانے میڈِکیشن کر، کٲنٛسہِ باسیو دندس چھِ تھوڑا دگ ہِش، سُہ چھُ پانے دوا پھوٚل کھٮ۪وان، یہِ تیٖتِس کالس أمِس فرق ہِش باسان، مگر واریاہ کال چھُ گژھان، سُہ چھُ دندس گوٚمُت خراب۔ توے اکثر بیشتر چھِ یِوان توے پتہٕ زیادٕ دند دٲدۍ لبنہٕ۔ اگر صحیح ٹایمس پٮ۪ٹھ ڈاکٹرس نِش واتن تہٕ علاج گژھِ۔ تہٕ وٕنکیٚنَس چھِ بیٛاکھ نٔو ٹیکنالجی تہِ چھِ، اگر پرٛانہِ وقتہٕ کٲنٛسہِ دَنٛد نیٖرِتھ اوس ژَلان یا پھٕٹان اوس یا کانٛہہ چیٖز ٲس، وٕنکیٚن یۄس نٔو ٹیکنالجی چھِ، یُس دَنٛد لاگنہٕ یِوان چھُ، نوٚو دَنٛد لاگنہٕ یِوان چھُ، اَمہِ سۭتۍ ما چھِ کانٛہہ فطرت وطرت یِوان کٲنٛسہِ اِنسانَس؟ نہ، نہ، یہِ چھُ دَنٛدَس منٛز چھِ واریاہ ترقی سپدیمٕژ باقیو جسمٲنی اعضاو کھۄتہٕ، کہِ أسۍ ہٮ۪کو کمپلیٖٹ سیٹ دَنٛدَن ہُنٛد لٲگِتھ۔ أمِس بٮ۪مارَس ٲسَس منٛز آسہِ ہا دَنٛد کانٛہہ یا نہ آسہِ ہا کانٛہہ۔ تۄہہِ بوٗزوٕ، یۄس اَسہِ سۭتۍ ڈاکٹر ظہوٗر صٲب موٗجوٗد، یِمو ووٚن کہِ احتیاط چھُ واریاہ ضروٗری، کیازکہِ اگر أسۍ وٕچھو، أڑۍ لُکھ چھِ صُبحٲے بُرُش کران تہٕ شامن چھِنہٕ بُرُش کران کینٛہہ، تَمہِ سۭتۍ تہِ چھُ دَنٛد دٲدۍ وۄتھان۔ بیٚیہِ خاص کر یُس أسۍ شُگر چھِ واریاہ زیادٕ کھٮ۪وان، اَمہِ سۭتۍ تہِ چھِ زیادٕ پریشٲنی گژھان۔ یِہُنٛد وَنُن چھُ یی کہِ یِم تہِ لُکھ چھِ، یہِ اگر تٔمِس تھوڑا تہِ کینٛہہ تکلیٖف باسہِ دَنٛدَس، سُہ گٔژھِنۍ ڈاکٹرَس نِش، تِم ہٲیِن ڈاکٹرَس، تِمَن واتہِ تِمَن وقتَس پٮ۪ٹھ علاج تہٕ باقٕے مٔزیٖد گژھِ نہٕ تِمَن پرابلم کینٛہہ۔ بہٕ چھُس سید منظوٗر، نیوز 18 جموں کشمیر، لداخ ہماچل خٲطرٕ، ترٛالہٕ پٮ۪ٹھ۔ کشمیر کِس گراؤنڈ زیٖرو لائیو رپورٹس منٛز چھُ تُہُنٛد خیر مقدم۔ اور ناظرین، وِزِ وِزِ چھِ أسۍ فروٹ گروورن متعلق کتھ کران۔ اور اگر أسۍ ریاستٕچ کتھ کرو، اگر أسۍ بالخصوص ییٚتہِ چہِ معیشتٕچ کتھ کرو، یُس زن ژوٗنٛٹھ چھُ، سُہ چھُ ییٚتہِ یہِ معیشتُک، یُس زن وۄنۍ ونان چھِ یہِ ریٖڑھ کی ہڈی، سُہ چھُ یِوان تصور کرنہٕ۔ اور اگر أسۍ ضلع کۄلگامٕچ کتھ کرو، ضلع کۄلگوم چھُ گۄڈٕنیتھٕے، امیُک ناو اوس پیومُت رائس باول آف کشمیر، تہٕ امہِ پتہٕ چوٗنٛکہِ ژوٗنٛٹھِس منٛز گوٚو ییٚتہِ سٮ۪ٹھاہ ہُرٮ۪ر اور یِم زن باغہٕ مٲلِک چھِ، تِم چھِ سٮ۪ٹھاہ تعدادس منٛز۔ ژوٗنٛٹھِس منٛز یۄس زن ییٚتہِ کلٹِویشن چھِ یا یُس زن فصل چھُ یِوان تیار کرنہٕ، تتھ منٛز تہِ چھُ سٮ۪ٹھاہ اکھ اہم رول أمِس باغہٕ وٲلۍ سُنٛد۔ اسہِ سۭتۍ چھِ بالکل وٕنکیٚس موجوٗد فروٹ منڈی کۄلگامہِ ہٕنٛدۍ ذمہٕ دار، اور بہٕ ترٛاوٕ تۄہہِ ژٮ۪تس کہِ یِنہٕ وٲلِس وقتس منٛز یۄس زن یہِ کمیٹی چھِ، یہِ چھِ یژھان فروٹ گروورن ہٕنٛدِ خٲطرٕ کٲم کرٕنۍ۔ اسہِ سۭتۍ چھِ ییٚتِکۍ صدر جی ایم بانڈے صٲب، یِم ونن کہِ یُس زن فروٹ منڈی ہُنٛد کٲم کار چھُ یِنہٕ وٲلِس سیزنس منٛز، یہِ کیُتھ چھُ اور یِم کیٛاہ چھِ یژھان کرُن۔ بانڈے صٲب، خٲر مقدم تُہُنٛد نیوز 18س منٛز۔ اسہِ ؤنۍتو، یِنہٕ وٲلِس وقتس منٛز، چوٗنٛکہِ آز بنووُ تۄہہِ نٔو باڈی، تہٕ مُدا مقصد کیٛاہ چھُ، تہٕ یِنہٕ وٲلِس وقتس منٛز أمِس گروور سٕنٛدِ خٲطرٕ یا یُس یہِ عام باغہٕ وول چھُ یا یُس اتھ منٛز آڑت کٲم تہِ چھُ کران یا یُس یہِ مال ساران چھُ، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ پرووِجنز چھِ؟ چونکہ یُس اسہِ فروٹ ایسوسیشن نَیہِ بارسس أنۍ، اتھ منٛز چھِ تمام عہدٕ دارن سۄ ذمہٕ دٲری عٲید یِوان کرنہٕ، یُس زن باغہٕ وٲلِس یا ٹریڈرس یُس زن مشکلات چھِ، تِم دوٗر کرنہٕ خٲطرٕ یہِ برونٛٹھ ضلعی سطحس پٮ۪ٹھ کیٛاہ حکوٗمتی سطحس تام واتناونہٕ خٲطرٕ چھِ یہِ کمیٹی بارسس آیہِ۔ اتھ منٛز چھِ یِہے ذمہٕ دٲری اسہِ کہِ اگر کٲنٛسہِ گروورس نۄقصان واتہِ، تٔمۍ سُنٛد، تمہِ نۄقصانُک ازالہٕ کرنہٕ خٲطرٕ چھِ یہِ اکھ کمیٹی ذمہٕ دار تہِ۔ نمبر 2، یُس زن أسۍ باغہٕ وٲلۍ بذاتِ خود چھِ، یِہنٛز کتھ واتناونہٕ خٲطرٕ سرکارس تام، تہٕ یُس زن، مطلب، ییٚتٮ۪ن ٹریڈر چھِ، باقٕے چیٖز چھِ، یِمن سۭتۍ طے بے کرنہٕ خٲطرٕ چھِ یہِ کمیٹی اکھ زبردست اکھ سُہ پُل، تمہِ کٔدلٕچ کٲم کران، یُس زن اسہِ گروورس تہٕ ٹریڈرس یا گروورس تہٕ حکمرانن درمیان چھُ، کیازِ پرٛٮ۪تھ کانٛہہ گروور واتنایہِ نہٕ پنٕنۍ کتھ حکوٗمتس تام، تاکہِ یہِ کتھ چھِ واتناوان یِہے ایسوسیشن، تاکہِ أمِس ذمہٕ دارس، چاہے أمِس کھادِ ہُنٛد مسلہٕ چھا، أمِس دواہُک مسلہٕ چھا، أمِس بیٚیہِ کُنیُک مسلہٕ چھا، یہِ چھُ واتناوان بذاتِ خود سرکارس تام۔ یُس زن وٕنکیٚنس واقعی طور پٔتمہِ ؤریہِ واریاہ نۄقصان گوٚو اتھ ژوٗنٛٹھِس، یُس زن سرکارس تہِ لدو نہٕ أسۍ تیوٗت دوش کینٛہہ، تَتھ منٛز گٔے کینٛہہ مُشکِلات، یِم زَن وَتھ گٔے بارہا خراب۔ سرکارَس نِش وٲتۍ أسۍ، اَسہِ دوٚپُکھ، ہے، سون ژوٗنٛٹھ ہسا چھُ سڑان، یہِ ہسا ژھٕنُکھ ترٛٲیِتھ تہِ، یہِ ہسا چھُ سڑان، اَمہِ خٲطرٕ کٔرِو سا اِنتظام سڑکہِ ہُنٛد، تاکہِ ییٚمہِ ساتہٕ اَسہِ 10 دۄہہِ، 15 دۄہہِ گٲڑۍ ہندوستان چہِ کُنہِ تہِ مٔنڈی منٛز وٲژ، یہِ مال اوس سڑیومُت، اَتھ آو نہٕ کٕہٕنۍ قۭمَتھ۔ مگر ییٚمہِ ؤریہِ اِنشاءاللہ، اِنشاءاللہ، یُس اَسہِ سرکارَس سۭتۍ بارہا کَتھ کٔر، یُس سرکارَس سۭتۍ بارہا ووٚن اَسہِ کہِ اَسہِ ہسا چھِ یِم مُشکِلات تہٕ یہِ سڑک گۄڈٕنیتھٕے ٹھیٖک کرناونہٕ خٲطرٕ کہِ یہِ کٔرِو سا ٹھیٖک، تَتھ مون سرکارَن، تَتھ کٔرۍ سرکارَن یوٗز کینٛہہ اقتدامات، یُس زَن فرٛوٗٹ گٲڑۍ آسہِ، تَتھ چھُ ٹیگ لگاوُن تہٕ سۄ آسہِ قٲزگُنٛڈ پٮ۪ٹھٕ ڈایریکٹ گژھان، سۄ یی نہٕ کُنہِ تہِ جایہِ رُکاونہٕ۔ بِلکُل۔ وۄنۍ گوٚو بدقٕسمتی، اگر کُنہِ ساتہٕ پٔژھۍ آیہِ ؤسِتھ یا کینٛہہ، سُہ 2 گنٹن، 4 گنٹن یا 6 گنٹن رُکہِ، مگر یہِ سٲنۍ ژوٗنٛٹھۍ گٲڑۍ ہسا گژھِ گۄڈٕنیتھٕے باقٕے گاڑیو کھۄتہٕ برونٛٹھ پکناوٕنۍ۔ اِنشاءاللہ یِم اقدامات تُلنٲیِو سرکار۔ تہٕ تُہنٛزِ نظرِ منٛز تہِ چھُ یُس زَن سٲنِس فرٛوٗٹَس گۄڈٕنیتھٕے، مطلب، آز ریٹ یۄس زَن روٗز، مطلب، اَسہِ چھِ ڈِمانڈ تہِ چھِ ہِندُستانَس منٛز وٕنکٮ۪ن سانہِ ژوٗنٛٹھِچ، یُس زَن سون کٔشیٖرِ ہُنٛد ژوٗنٛٹھ چھُ، یہِ چھُ بالکل مَزٕدار۔ حتیٰ کہِ سرکارَن اَننو واشنگٹن ایپل تہِ، سرکارَن اَننو ایرانی ایپل تہِ، یِمو اَننو شملہ تہِ، افغانستان پٮ۪ٹھ تہِ، مگر تیٚلہِ تہِ چھُ سون ہِندُستانُک پرٛٮ۪تھ کانٛہہ، یُس زَن اَتہِ بسکیٖن چھُ، یُس زَن روزَن وول چھُ، سُہ ییٚلہِ سانہِ کٔشیٖرِ ہُنٛد ژوٗنٛٹھ کھٮ۪وان چھُ، أمِس چھُ واریاہ مَزٕدار، ٹیسٹی لَگان یہِ۔ سُہ چھُ دَپان، نہ سا، یِہوٚے ژوٗنٛٹھ گژھِ مےٚ آسُن، بیٚیہِ چھُس واشنگٹن ایپلہٕ کھۄتہٕ سَستہٕ تہِ پٮ۪وان۔ اگر تِمن تَتہِ 200، 150 رۄپیہِ واشنگٹن ژوٗنٛٹھ پٮ۪وان چھُ، سون ژوٗنٛٹھ چھُ تِمن 70، 80، 90 رۄپیہِ یا 100 رۄپیہِ قۭمتَس منٛز میلان۔ یِنہٕ وٲلِس وقتَس منٛز کیٛاہ اُمید چھِو تُہۍ ظٲہِر کران؟ کیونکہ پر سال گوٚو واریاہ نۄقصان تہِ أمِس، یہِ سا یہِ گرٛوورَس۔ یِہُس کیٛاہ اُمید چھِ تہٕ کیٛاہ کیلکُلیشن چھِ؟ وٕچھِو، یہِ أسۍ وَنو، یعنی پَرُس توٚر اَسہِ گۄڈٕنیتھٕے فِکرِ، اگر پَرُس آو گۄڈٕنیتھ یہِ ٹنٛگ آو یا یہِ بلغیریا آو، باقٕے چھُ سُہ تَمہِ کھۄتہٕ ہاف ریٹَس گژھِ، اَسہِ چھُ باسان اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ، تہنٛدِ فضلہٕ سۭتۍ چھُ باسان یہِ اوس وۄنۍ ریٹہٕ صحیح، کیٛازِ یہِ گوٚو پَرسہٕ کھۄتہٕ کٕنۍ ٹنٛگ ہاے ریٹَن، بلغیریا کُن تَمہِ کھۄتہٕ دۄگنہٕ ریٹَن، لہذا چھُ باسان یُس مال برونٛٹھ کُن اِنشاءاللہ تَتھ یِن تَمہِ کھۄتہٕ دۄگنہٕ ریٹ۔ خاص میسیج گرٛوورَن؟ أسۍ چھِ وَنان گرٛوورَن یی یوت، گرٛوور خٲطرٕ یِم کٔرِن کوٗشِش، نہ دوٗرو مٔنٛڈیو کھۄتہٕ سوزُن کۄلگومٕے یہِ ہسا یہِ مال، پانہٕ یِن سۭتۍ، چھُنہٕ دوٗر کینٛہہ، پانَس برونٛٹھ کَنہِ چھِ مال کٕنان، شکایت آسہِ نہٕ کُنہِ قٕسمٕچ۔ واریاہ واریاہ شُکریہ۔ اور یِم ٲسۍ یہِ سا یہِ فرٛوٗٹ مٔنٛڈی کۄلگامہِ ہِنٛدۍ کینٛہہ ذِمہٕ دار، اور یِہُنٛد وَنُن اوس کہِ یُس زَن فرٛوٗٹ مٔنٛڈی ہُنٛد کٲم کار چھُ، سُہ چھُ سٮ۪ٹھاہ جان، اور یِنہٕ وٲلِس وقتَس منٛز یُس زَن فرٛوٗٹ مٔنٛڈی چھِ، تِم چھِ یَژھان کہِ گرٛوور گژھن برونٛٹھ کُن یِنۍ، تاکہِ یِہنٛدِس مالَس واتہِ صحیح ریٹ۔ اور سۭتی ووٚن یِمو یہِ تہِ کہِ گرٛیڈِنٛگ چھِ مَسٹ، گرٛیڈِنٛگ چھِ ضروٗری، تاکہِ یُس زَن یِنہٕ وٲلِس وقتَس منٛز یُس زَن کمپٹِشن چھُ، سُہ ہٮ۪کو أسۍ فُلفِل کٔرِتھ۔ ظہوٗر رضوی، نیوز 18 کشمیر، کۄلگوم۔ ناظریٖن آداب، نیوز 18 کشمیرس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس رئیٖس ماگرے۔ آز کرو أسۍ کتھ، یِتھ کٔنۍ أسۍ وٕچھان چھِ کہِ کٲشِر لینگویج یۄس چھِ، سۄ چھِ وارٕ وارٕ ختم گژھان، سۭتۍ سۭتۍ یُس ییٚتیُک ادب تہٕ کلچر چھُ، تتھ تہِ چھِ وٕنکیٚنس فروغت یِوان دِنہٕ۔ اَسہِ سۭتۍ چھِ کینٛہہ مہمان، یِمن سۭتۍ نِش کرو زاننٕچ کوٗشِش کہِ کیٛاہ کُس کرنٕچ چھِ ضروٗرت تاکہِ یُس اَسہِ سٲنۍ کٲشِر لینگویج، بیٚیہِ یُس اَسہِ ادب، یہِ کلچر، یہِ ہٮ۪کو أسۍ بچٲیِتھ۔ شُکریہ، تۄہہِ دیُتوٕ موقعہٕ کٲشرِ زبٲنۍ مُتعلق بولنُک۔ کٲشرِ زبٲنۍ ہٕنٛدِ بچاو خٲطرٕ چھِ اَکٲے کٲم کَرٕنۍ کہِ پننٮ۪ن گَرَن منٛز چھُ اَسہِ کٲشُر پٲٹھۍ کَتھ کَرٕنۍ، پننٮ۪ن شُرٮ۪ن سۭتۍ پانہٕ کٲشِر پٲٹھۍ کَتھ کَرٕنۍ تہٕ کٲشُر بولنہٕ وِزِ چھُنہٕ اَسہِ انفیریرٹی کمپلیکسُک شِکار گژھُن کینٛہہ، کیٛازِ کٲشِر زبان چھِ بختاوار زبان، ساروی کھۄتہٕ چھِ للہٕ ماجہِ ہٕنٛز زبان، شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ ہٕنٛز زبان۔ اَمیُک پَتھ کال تہِ اوس بوٚڑ، اَمیُک از کال تہِ چھُ بوٚڑ تہٕ اَمیُک یِنہٕ وول کال تہِ چھُ انشاءاللہ بوٚڑ۔ اَسہِ پَزِ نہٕ پَستہٕ ہٮ۪مت گژھُن کینٛہہ، بلکہِ پَزِ اَسہِ اَمہِ خٲطرٕ رَوان دَوان کٲم کَرٕنۍ، اَتھ منٛز کِتابہٕ لیکھنہِ، علمی کِتابَن ترجمہٕ کَرُن، یُس زَن انٹرنیشنل لیولہِ پٮ۪ٹھ، گلوبل لیولہِ پٮ۪ٹھ پویٹری چھےٚ، دوٚیِم جانرز چھِ یا نثر چھُ، تَتھ پَزِ اَسہِ کٲشُر ترجمہٕ کَرُن۔ ترجمہٕ سۭتۍ پَزِ اَسہِ کٲشِر زبان مالا مال کَرٕنۍ تہٕ یِم اَسہِ کٲشِرۍ صوٗفی شعرا چھِ، تِم پَزَن اَسہِ ٹرانسلیٹ کٔرِتھ دوٚیمٮ۪ن تام واتناوٕنۍ۔ اَمہِ سۭتۍ گژھِ کٲشرِ زبٲنۍ ہٕنٛز خدمت۔ کٲشرِس ادبس فروغ دِنہٕ خٲطرٕ کیٛاہ کیٛاہ چھِ کرنٕچ ضروٗرت؟ ادبس فروغ دِنہٕ خٲطرٕ چھِ سٮ۪ٹھاہ کم کٲم کرٕنۍ۔ بُنیٲدی کٲم یۄس زَن یِمو ووٚن چھِ، گَرِ چھُ کٲشُر پَرُن۔ ییٚلہِ گَرِ اِنسان کٲشُر پَرِ، تیٚلہِ گژھِ تٔمِس زبٲنۍ ہٕنٛز زان۔ ییٚلہِ زبٲنۍ ہٕنٛز زان گژھٮ۪س، پَتہٕ ہیٚکہِ سُہ تَتھ زبٲنۍ منٛز ادب تیار کٔرِتھ، لیٖکھِتھ۔ ادب کیٛاہ چھُ؟ ادب چھُ تیٚلہِ، ییٚلہِ تُہۍ اَتھ تحریٖری زبان استعمال کٔرِو، تحریٖرَس منٛز أنِو، تٔتھۍ چھِ أسۍ ادب وَنان۔ پَتہٕ چھِ تَمِکۍ الگ الگ پہلو۔ مگر اَتھ ادبَس سۭتۍ سۭتۍ چھُ، کِتابَن سۭتۍ سۭتۍ چھُ نہایت ضروٗری، ییٚلہِ أسۍ کٲشِرۍ پٲٹھۍ کَتھ کَرو، تیٚلہِ بَنہِ سُہ کٲشُر ادب۔ مثلاً، بہٕ وَنو تۄہہِ مِثال یِتھ پٲٹھۍ، کینٛہہ کٲشِرۍ چھِ لیکھان ادب انگریزیَس منٛز، کینٛہہ کٲشِرۍ چھِ لیکھان ادب پنجابیَس منٛز، کینٛہہ چھِ لیکھان ہِندیَس منٛز۔ أسۍ مانوا سُہ کٲشرٮ۪ن ہُنٛد ہِندیَس منٛز، انگریزیَس منٛز، پنجابیَس منٛز لیوٗکھمُت ادب؟ نہ، سُہ گوٚو تَمہِ زبٲنۍ ہُنٛد ادب۔ سانہِ زبٲنۍ ہُنٛد ادب چھُ صرف سُہ ادب یُس أسۍ پننہِ زبٲنۍ منٛز لیکھو۔ پننہِ زبٲنۍ خٲطرٕ چھِ اَسہِ، اگر ترجمہٕ تہِ بیٚیہِ کُنہِ زبٲنۍ پٮ۪ٹھ کرو تہٕ بلکہِ یِتھ پٲٹھۍ یِمو فرموو، پزِ کرُن ترجمہٕ تہِ، تہٕ سُہ تہِ، تَمہِ سۭتۍ تہِ گژھِ سون ادب مالا مال۔ ادبس منٛز چھِ زٕ ترٛےٚ چیٖز آسان ضروٗری۔ اکھ گوٚو، زبان گژھِ آسٕنۍ مہذب زبان، تیٚلہِ، چوٗنٛکہِ ادبٕے چھُنہ یہِ۔ ییٚلہِ زبان مہذب زبان آسہِ، بیٚیہِ گژھِ زبان آسٕنۍ محاورٕ دار زبان۔ زبٲنۍ ہُنٛد بٔرژر، زبان چھِ مالا مال سپدان، ییٚلہِ محاورٕ تتھ زبٲنۍ آسن۔ سٲنۍ زبان چھِ واریاہ بختہٕ بٔڑ زبان، واریاہ مالا مال چھِ سٲنۍ زبان یِمو محاورو سۭتۍ۔ اگر أسۍ محاورٕ استعمال کرو، مثلاً اکھ محاورٕ آو مےٚ ذہنس منٛز، اَسہِ چھُ اکھ، اتھ نا محاورس پتہٕ کنٮ۪تھ چھِ اکھ کہانی تہِ آسان۔ مثلاً، زٔرۍ بوٗز بہہِ وٕہٕرۍ بڑٕ شاہ آو۔ یِتھۍ یِتھۍ محاورٕ، راتھ ووٚن مےٚ أکۍ دوستن، مےٚ بوٗز گۄڈٕنِچ لٹہِ یہِ محاورٕ۔ دوٚپُن، لَتھ لٔج تہٕ کَتھ بَنے کیٛاہ تام۔ یِتھی یِتھی محاورٕ چھِ، الگ الگ محاورٕ، یِم اَسہِ وۄنۍ مٔشتھٕے گٔمٕتۍ چھِ۔ محاورٕ چھُ بَڑٕ ضروٗری ادبہٕ خٲطرٕ۔ کلچر بچاونہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ کلچر خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ آ، کلچر خٲطرٕ چھِ گۄڈٕنِچی کَتھ زبان، بیٚیہِ چھُ وٕچھُن کلچر کیٛاہ گوٚو۔ کلچر گوٚوا کھیوٚن چیوٚن، کلچر گوٚوا پَلو، کلچر گوٚوا وۄتھُن بِہُن، کلچر گوٚوا خانٛدر، کلچر گوٚوا آرٹ، کلچر گوٚوا پینٹِنٛگ۔ مےٚ چھُ باسان، یِم سٲری چیٖز، یِہوٚے مثلاً ٹیگور ہالُک أزیُک پروگرام، یہِ سون رقص، یِم سٲنۍ بٲتھ، یِم سٲری چھِ سٲنِس کلچرس منٛز تَمِکۍ اہم جُز۔ یِمن سارنٕے پزِ اِنڈِوِجولی، یُس اَمہِ فیٖلڈُک آسہِ، اِنڈِوِجولی سارنٕے اَتھ بٔرژر کرُن۔ تہٕ ساروی کھۄتہٕ اہم کتھ یۄس چھِ، ہتکھ پزِ نہٕ کرُن۔ اَسہِ چھُ بوٚڑ یہِ اکھ عجیٖب عٲب چھُ اَسہِ سارنٕے منٛز۔ أسۍ چھِ پننِس کلچرس ہتکھ کران۔ اَسہِ چھُ باسان، کوٹھ پتلوٗن لاگنہٕ سۭتۍ بنیوس بہٕ کیٛاہ تھانٮ۪تھ، تہٕ اگر بہٕ پھٮ۪رن لاگہٕ، تیٚلہِ چھُس بہٕ کیٛاہ تھان کم پایہِ ہیوٗ۔ مےٚ چھُ پھٮ۪رن پنُن، مےٚ چھےٚ کانٛگٕر پنٕنۍ، مےٚ چھُ باقٕے یِم چیٖز چھِ، تِم چھِ پنٕنۍ۔ وۄنۍ چھُ اکھ یہِ ضروٗری سوال کہِ کینٛہہ چیٖز چھِ وۄنۍ وقتس سۭتۍ سۭتۍ پتہٕ بدلان، تِم چھِ اَسہِ ایٚکسیٚپٹ کرٕنۍ، کیٛازِ دُنیا چھُ برونٛہہ پکان، ٹیکنالوجی چھےٚ یِوان، نٔوۍ نٔوۍ چیٖز چھِ دُنیاہس منٛز یِوان۔ مثلاً ٹیلیفون چھُ، یہِ چھُ ووٚنمُت پرون ٹیلیفون اَسہِ کینٛہہ، وۄنۍ چھُ اَسہِ موبایل اَتھس کٮ۪تھ۔ تہٕ اَسہِ چھےٚ، چوٗنٛکہِ ادبٕکہِ حوالہٕ ٲسوٕ تُہۍ کتھ کران، مےٚ پیوٚو خیال یہِ، اَسہِ چھِ اکھ بٔڑ کمزوری۔ أسۍ چھِ وَنان، ہے، ٹیلیفون گوٚو ٹیلیفونٕے، ریڈیو گوٚو ریڈیو، بس گٔے بسٕے، موبایل گوٚو موبایل۔ مےٚ چھُ ذٲتی خیال، مےٚ ووت واریاہ کال یہِ وَنان کہِ گورنمنٹس پزِ کُنہِ سطحس پٮ۪ٹھ مٲہرن ہٕنٛز اکھ کمیٹی بناوٕنۍ۔ سۄ مٲہرن ہٕنٛز کمیٹی وٕچھِ، اَسہِ چھا ٹیلیفونس ٹیلیفونٕے وَنُن کِنہٕ أسۍ ما ہٮ۪کو بدل کانٛہہ تیُتھ لفظ کٔرِتھ یُس سانہِ پننہِ کٲشرِ زبٲنۍ سٮ۪ٹھاہ قریٖب آسہِ۔ نتہٕ چھُ ٹیلیفون چھُ چلان، موبایل تہِ چھُ چلان۔ اگر کینٛہہ تیُتھ ہیوٗ بندوبست سپدِ ہے، مےٚ چھُ باسان تَمہِ سۭتۍ گژھِ ہے یہِ کہِ سانہِ زبٲنۍ چھےٚ تۄژھ واریاہ نیٚبرِمٮ۪ن زبٲنٮ۪ن ہٕنٛدۍ لفظ پانَس منٛز رٹنٕچ، اَمہِ سۭتۍ چھےٚ زبان مالا مال تہِ گژھان۔ مگر کانٛہہ وقتا گوٚژھ نہٕ تیُتھ یُن، سانہِ زبٲنۍ منٛز گٔژھۍ نہٕ آسٕنۍ وۄپَر زبٲنٮ۪ن ہٕنٛدۍ لفظ باقٕے زبٲنیو کھۄتہٕ زیادٕ۔ تَمہِ خٲطرٕ چھُ سرکارَس تہِ سونٛچُن، تہٕ ییٚلہِ سرکار اَتھ قدم تُلہِ، تیٚلہِ ہٮ۪کَن باقٕے مٲہِر، یِم زَن زبٲنۍ سۭتۍ وابستہٕ چھِ، ادیٖب وغٲرٕ، تِم تہِ اَتھ سۭتۍ جُڑِتھ۔ سٮ۪ٹھاہ شُکریہ۔